ہرثم۔ ہرثمة ابن اعین۔ ہرثمۃ ابن اعین، أمۍ سُنٛد اصل ناو۔ هرثمة ابن اعین، عرب بودم، عرب بودم۔ یہِ چھُ اوسمُت عربُک۔ چون اهل مدینه بودم۔ مدیٖنس منٛز روزن وول۔ چون کسی بودم که حضرت امام رضا علیه السلام را از مدینه به طوس همراهی کردم. ییٚلہِ معموٗمن امام رضا علیہ السلام مدیٖنہٕ پٮ۪ٹھ یور اننو، یہِ اوس امامس سۭتۍ۔ باقی چرا مأمون حاشا کرد، مأمون حاشا کرد، به من امام شهادت نرساندن. تہٕ ماموٗن رشیٖدن دیُت زہر امام رضا علیہ السلامس تہٕ شہادتس پٮ۪ٹھ واتنووُن۔ و تنها کسی که یه صلواتی برای بفرستم. اللهم صل علی محمد و آل محمد عجل. و تنها کسی که خبر شهادت امام رضا علیه السلام را به مردم، به شیعیان خراسان افشا کرد، همین هرثمه بود. یِم زن اہلِ خراسان ٲسۍ، یعنی خراسس منٛز روزن وٲلۍ، امام سٕنٛدِ شہادتٕچ خبر یۄس زن دِژ، سۄ دِژ أمی خواجہ مرادن۔ مأمون دشمنی ناشد، چون از ترس دشمن پناهنده شد، پناهنده شد. در یک روایت میگن 3 سال، در یک روایت میگن 7 سال در یک پناهنده بودن و در همین جا به مرگ طبیعی از دنیا رفت. تہٕ اَمہِ پتہٕ ماموٗنن ییٚلہِ یہِ بوٗز، أمۍ کوٚر أمِس پٮ۪ٹھ ظُلم و غارت تہٕ پتہٕ آو یہِ ییٚتھۍ جایہِ۔ اکھ رٮ۪وایت چھِ 3 ؤرین اوس ییٚتہِ، بیٛاکھ رٮ۪وایت چھِ 6 ؤرین، یوٚتام ییٚتھی ییٚمہِ دُنیا سپُد۔ خب چرا به اینا میگن خواجه مراد؟ چرا به اینا میگن خواجه مراد؟ به واسطه زائرین محترم، علی‌الخصوص کاروان زیارتی که جمعی از کشمیر هند، هندوستان تشریف فرما شدن، همه در جمع بیمار، گرفتار، حاجتمند اومدن از آقا خواستن. آقا شفیع شدن در پیش خدا به امام رضا علیه السلام. میگه ما امروز با بیمار با شفا برگشتیم. أمِس کیٛازِ چھُ ناو پیوٚمُت خواجہ مُراد؟ اَمہِ وجہ کہِ یِم یوٚتَتھ زائرین یِوان چھِ، تِم چھِ ییٚمہِ سٕنٛدِ ذٔریعہٕ امام رضاہَس برٛونٛہہ کنہِ، پروردگارس برٛونٛہہ کنہِ سفٲرِش کران، تہٕ یَس سٕنٛدِ توسل سۭتۍ چھِ تِم پننِس مُرادس واتان، حتیٰ کہِ بیمارن چھُ شفا گژھان۔ و ما دعا می‌کنیم که انشاءالله همه زائرین محترم، علی‌الخصوص از کشمیر هندوستان تشریف فرما شدن، انشاءالله که از راه دور به عنوان مهمان جمهوری اسلامی، به عنوان مهمان حضرت امام رضا علیه السلام، اگر در جمع بیماری هست، گرفتاری هست، همشون با بیمار و با شفا، با گرفتاری رفع شدن، با حاجت برآورده برگردید. دعا مۄنگٕنۍ تہٕ وۄنۍ منٛگو أسۍ پنٕنۍ پٲٹھۍ۔ آسن بیٖبی زینبس اشہِ روٚس أچھ ساتھا۔ وُچھان سُہ ودان ودان گژھِ ہٮ۪س سٲرٕے راتھ۔ کِتھ کٔنۍ ٲس جناب زینب ودان، تمامن لوگُن دۄکھوَت۔ تُہۍ تہِ چھِو وٕنکیٚس تسلی دِنہِ آمٕتۍ یِمن، یُس ییٚتٮ۪تھ چھُ 18 باین ٲس نٮ۪ماز۔ قیمت چھُ ییٚتھی واللہ تُہنٛدِ سوالن سۭتۍ۔ ؤنِو، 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 مےٚ سۭتۍ کیٛاہ تَگہِ؟ یِتھ کٔنۍ چھِ اَتھ کُلِس بۄنہٕ کنہِ جناب زینب وَنان، یِتھ کٔنۍ چھِ بٲیِس فریاد دِوان، اے زوارو، کِتھ کٔنۍ رٔٹِو تھر یِمن مخلدن، یِمن یِم دۄکھ پیش آیہِ، کِتھ کٔنۍ چھِ وَنان اَتھ کُلِس تَل، آ جناب زینب سٕنٛدِ بٲے۔ وٕچھِو، حضرت زینب چھِ پانہٕ زیارت کران بٲے سٕنٛز۔ کیٛاہ چھِ دَپان؟ مےٚ چانہِ دیٖنہ۔ شامن ہسا شام کوٚرُم۔ اے زوارو، یقیناً مولا سٕنٛزِ درٛے تُہنٛدۍ دِل چھِ وٕنکیٚس پھٕٹمٕتۍ۔ تلا مٔنٛگِو دُعا ییٚتٮ۪تھ، خدایا، اَسہِ کَرَکھ نا جلدی جناب زینبٕنۍ زیارت نصیب۔ أسۍ گژھو شام تہِ یہِ قٲفلہٕ ہٮ۪تھ، تلا حظ مٔنٛگِو دُعا۔ أسۍ گژھو شام جناب زینبس زیارتس۔ بٲیِس چھِ فریاد دِوان، کیٛاہ چھِ دَپان؟ وَدُن لایق قوم مالِیو، ییٚلہِ شوق۔ بیان کران، ژےٚ مٔرِتھ تہِ ماے میٲنۍ مشان۔ چھے نا؟ ہاے مٔرِتھ تہِ ماے میٲنۍ مشان چھے نا۔ ہاے مٔرِتھ تہِ ماے میٲنۍ۔ حسین۔ ہاے مٔرِتھ تہِ ماے میٲنۍ۔ ہاے مٔرِتھ تہِ ماے میٲنۍ۔ ہاے مٔرِتھ تہِ ماے میٲنۍ۔ حق ادٲیی کٔرِو، حق ادٲیی کٔرِو۔ ہے۔ ہے مٔرِتھ تہِ ماے۔ ہے مٔرِتھ تہِ ماے۔ بادشاہ ماے جناب زینب چھےٚ ونان۔ مشان چھے نا۔ مشان چھے نا۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا بيت الله، صلى الله عليك يا غريبا۔ خدایا، یِم سٲنۍ صدا واتنٲوۍزِ بر تربت سید الشہداء۔ یا اللہ، یہِ سٲنۍ سۄگُن، یہِ زیارت کٔرۍزِ قبوٗل۔ خدایا، بیمارن بخش شفا۔ یِم حاضر بیمار، یِہنٛدٮ۪ن دادٮ۪ن دوا۔ یِم ہسپتالن منٛز زیر علاج، یِمو ییٚتٮ۪تھ التماس دعا کوٚر۔ واسطہٕ چھِ ییٚمہِ زِ ابو مراد سُنٛد، یا اللہ، خواجہ مراد سُنٛد، یا اللہ، بیمارن بخش شفا۔ بے روزگارن کر روزگار عطا۔ خدایا، یِم جوان وُنہِ نکاح چھِنہٕ کران، یا یِم کورِ مٲنٛزِ اَتھٕ دٲرِتھ چھِ، خدایا، خصوٗصاً کورِ والٮ۪ن کوٗر نکھٕ والنٕے کرُکھ اسباب عطا۔ جوانن یِم دِلٕکۍ ارمان تِمنُک انجام۔ بُزرگ تھاوُکھ با صحت و سلامت۔ یتھ سٲنِس کاروانس کر حفاظت۔ یا شفیع چاہے دۄکلت جناب زینب۔ پرٛٮ۪تھ کورِ سانٮ۪ن کورٮ۪ن سان تھاو مالِم صاحبہ۔ خدایا شفیع چاہے حضرت زہرا۔ خدایا حضرت زہرا سُنٛد شفاعت کٔرۍ اَسہِ نصیب۔ سانٮ۪ن گۄنہن کر گُزران، از نارِ جہنم کر آزاد۔ یا اللہ، یِہٕنٛز کۄچھِ خٲلی، یِم چھِ آمٕتۍ خواجہ مراد سٕنٛدِس دربارس منٛز۔ یا اللہ، أمۍ سٕنٛدے واسطہٕ یِہٕنٛز مراد کر پوٗرٕ۔ یِمن کورِ آسہٕ، تِمن کر اولادِ نرینہ عطا۔ خدایا، یس یس حاجت باسہِ حضرت عباس، تس کر حاجت روا۔ امام زمانہ سُنٛد ظہوٗر کر جلدی۔ خدایا، بہٕ باسہِ حضرت زہرا سلام اللہ علیہا۔ اوترٕ پٮ۪ٹھ یِم تہِ زیارت کرِ، یُس تہِ اوٚش کھول، یہِ سون اوٚش ہارُن کٔرۍ زِ قبوٗل۔ اَتھ کٔرۍ زِ رُمالِ فاطمہ زہرا سٕنٛز جاے عطا۔ یِم خادم ییٚتہِ یَتھ دربارس منٛز، یِم تہِ تھاوُکھ با صحت و سلامت۔ یِہِنٛدِ خانہٕ تھاو آباد، جعفر صٲبُن خانہٕ تھاو آباد۔ حاضرین ییٚتٮ۪ن تِہِنٛدِ خانہٕ تھاو آباد۔ محمد آل محمد بلند صلوات۔ من تشکر می‌کنم از برادر عزیز ما که من به زبان فارسی، به زبان ترجمه کردم و ما دعا می‌کنیم که انشاءالله این کاروانی که از کشمیر هند تشریف فرما شدن، همه‌شان با زیارت‌های قبول، با بیمار با شفا، با گرفتاری شدن، هر حاجتی دارن با دست پر برگردن با صحیح سلامت. من گفتم که این مکان در حال بازسازی، تعمیر، تعمیر، تعمیر. مان ژٕ بۄن پہن۔ پتہٕ کوٚرُن اتھٕ سۭتۍ یی یوت۔ امہِ پتہٕ دوٚپ مےٚ کھٔنِو۔ پتہٕ درٛاو اتہِ آب۔ توے چھُ اتھ لیکھِتھ چشمے حضرت۔ چشمہٕ چھِ أسۍ ونان ناگس۔ حضرت یعنی امام علی رضا۔ تمہِ وقتہٕ پٮ۪ٹھٕ آز تام چھُ اتہِ آب جٲری۔ یعنی یہِ چھُ 210ک واقعہ، 210 ہجری۔ آز کیٛاہ چھُ چلان؟ 1400 تہٕ کۭتیٛاہ؟ 38 کۭتیٛاہ ؤری چھِ گٔمٕتۍ؟ تَنہٕ پٮ۪ٹھ چھُ آب جٲری۔ بیٚیہِ چھِ یَتھ علاقَس منٛز ٲسمٕتۍ کَنٮ۪ن ہٕنٛدۍ یِم بانہٕ بَناوان۔ یہِ چھُ مشہوٗر اوسمُت یہِ ایریا تٔتھۍ منٛز۔ پتہٕ اِمامن یَتھ کَنہِ پٮ۪ٹھ نماز پٔر، تَتھ کَنہِ منٛز چھِ تِہنٛدٮ۪ن پایہِ مُبارکن ہٕنٛدۍ نقش۔ توے چھُ اَتھ ناو قدم گاہِ امام۔ یتھ امامن پنٕنۍ قدم تھٲوۍ۔ سۄ کٔنۍ چھو کینٛہہ۔ یِم زن مستورات چھِ، یِمن چھِ یِوان یہِ سیوٚد اَتھِ۔ اَسہِ چھِ یِوان شیٖشہٕ مٔنٛزۍ اَتھِ۔ یعنی یہِ چھِ یِتھ کٔنۍ، اَتھ چھُ لٲگِتھ شیٖشہٕ۔ أسۍ چھِ کران زیارت اَمِچ کَمہِ مٔنٛزۍ؟ شیٖشہٕ مٔنٛزۍ۔ تہٕ ہُمن چھُ یِوان سیوٚد اَتھِ۔ تَوَے چھُ یَتھ ناو قدم گاہ۔ یِم گٔے زٕ اہمیت۔ اَمہِ کھۄتہٕ ساروی کھۄتہٕ اہمیت یۄس زَن چھِ، سُہ گوٚو یُس مُسلمانن نِش، مُسلمان یعنی شیعہ سُنی، یِم تہِ مُسلمانن ہٕنٛدۍ فرقہٕ چھِ، تِمن نِش چھُ مشہوٗر اکھ حدیث، تَتھ چھِ وَنان سلسلۃ الذہب۔ پتہٕ وٕچھو، پتہٕ وٕچھو، گۄڈٕ بوٗزِو، گۄڈٕ بوٗزِو۔ یعنی یہِ حدیث چھُ آمُت سۄنہٕ سۭتۍ لیکھنہٕ۔ سُہ حدیث کیٛاہ چھُ؟ ییٚلہِ تمام یہِ علاقہٕ ییٚتٮ۪ن جمع اوس، امام اوس محفِلہِ منٛز، 4000 وقتٕکۍ عٲلِم ٲسۍ کاپی تہٕ قلم رٔٹِتھ۔ یا امام، حدیث۔ پتہٕ یُس حدیث پیش کوٚر امام علی رضا علیہ السلامن، سُہ حدیث چھُ، أتھۍ چھِ وَنان سلسلۃ الذہب۔ سُہ کِتھ کٔنۍ کوٚرُن پیش؟ دوٚپُن، فرموو میٲنۍ بابن۔ کُس اوسُس بابن؟ امام موسیٰ کاظم علیہ السلام۔ اللهم صل امام موسیٰ کاظم چھُ کران روایت، فرموو تٔمۍ سٕنٛدِ بابن، تٔمِس کیٛاہ ناو؟ امام جعفر۔ سُہ فرمان، میٲنۍ بابن فرموو، تٔمِس کُس باب؟ امام محمد۔ سُہ فرمان، فرموو میٲنۍ بابن، کیٛاہ چھُ ناو؟ سُہ فرمان، فرموو میٲنۍ بابن امام۔ تہٕ امام حسین کران روایت، فرموو میٲنۍ بابن، باب العلم علی ابن۔ امام علی علیہ السلام کران فرمائش، فرموو رسول خداین۔ رسول خدا فرمان، مےٚ آو جبریل وحی ہٮ۪تھ۔ جبریل ونان، مےٚ نِش ووٚن میکائیلن، میکائیل ونان، مےٚ دیُت پروردگارن۔ گوٚو، اتھ کلامس یۄس نسبت چھےٚ، یہِ کس سۭتۍ چھےٚ؟ پروردگارس۔ گۄڈٕ یِمن معصومن ہٕنٛز۔ تہٕ پتہٕ کیٛاہ فرموو؟ کلمۃ لا الہ الا اللہ حصنی۔ لا الہ الا اللہ چھُ اکھ قلعہٕ۔ کیٛاہ چھُ؟ قلعہٕ۔ قلعہٕ چھُو سمجھان کیٛاہ گوٚو؟ قلعہٕ چھُنہ آسان، قلعہٕ دیوار۔ کلمۃ لا الہ الا اللہ حصنی۔ لا الہ الا اللہ یُس پرِ، یہِ ہسا چھُ أکِس قلعس منٛز اژان۔ کِتھِس قلعس منٛز؟ فمن دخل حصنی، یُس اتھ قلعس منٛز اژِ، یعنی اعتقاد آسٮ۪س لا الہ الا اللہ۔ امام فرماوان، یِم روایت پیش کٔرِتھ کٔمۍ کس ووٚن یِہُنٛد ناو ہٮ۪تھ؟ فرمان، امن من عذابی، سُہ چھُ تمام عذابو نِش آزاد۔ اللهم صل على محمد۔ لا الہ الا اللہ حصنی۔ لا الہ الا اللہ چھُ اکھ قلعہٕ۔ فمن دخل حصنی، یُس اتھ قلعس منٛز اژِ، امن من عذابی، سُہ چھُ تمام عذابو نِش آزاد تہٕ امانس منٛز۔ 4000 وقتٕکۍ عٲلِم چھِ یہِ حدیث نقل کران کٔمِس نِش؟ امام علی رضا علیہ السلامس نِش۔ ییٚلہِ نزدیٖک پہم ووت، اتہِ اوس محملہِ پردٕ۔ محمل گٔے یتھ منٛز سوار اوس امام علی رضا علیہ السلام۔ دپان، پتہٕ کیٛاہ فرمووُن؟ ییٚمہِ ساتہٕ ساروی لیوٚکھ لا الہ الا اللہ چھِ حصنی، فرموونکھ، من شرطها و شروطها، مگر اتھ لا الہ الا اللہ چھِ شرط تہٕ شرائط۔ پتہٕ تُلُن پردٕ تھوٚد، ہوونکھ بُتھ۔ وأن من شروطها، تِمو شرطو منٛز چھُسو بہٕ بوٚڑ شرط۔ یِتھَے کٔنۍ ضروٗرت، تِتھَے کٔنۍ اہم، یِتھ کٔنۍ معرفت خدا اہم چھِ۔ لہذا ییٚمِس نہٕ ولایتُک اقرار آسہِ، ییٚمِس نہٕ ولی خداے سٕنٛز معرفت آسہِ، سُہ دَپہِ، بہٕ پَرٕ لا الہ الا اللہ، تہٕ بہٕ کیٛاہ ژاس اَتھ عملہٕ کِس کلس منٛز؟ نہ۔ کیٛازِ امام فرمان، اَتھ چھِ شرط، تِمو منٛز چھُ بوٚڑ شرط ولایت، یعنی اہلِ بیت تسلیٖم کرٕنۍ، یِہُنٛد مودت تھاوُن۔ یِتھ کٔنۍ قرآن تہِ چھُ پانے، الا المودۃ فی القربی، یہِ چھُ شرط۔ ییٚلہِ یہِ شرط أسۍ بجانو، انشاءاللہ، أسۍ چھِ امنہٕ کِس قلعس منٛز اژان۔ بٔرِو صلوات۔ توے فرمووُکھ أتھۍ متعلق، ولایت علی ابن ابی طالب اسمی، یُس ولی مانہِ جناب علی علیہ السلام، اصل ولایت تہِ چھُ اکھ قلعہٕ، فمن دخل حصنی، یُس اتھ منٛز اژِ، امن من عذابی، سُہ چھُ تمام عذابو نِش آزاد۔ اللہم صل علی محمد۔ خدایا، شفیع چھُ یِہوٚے مقام، ییٚتٮ۪تھ موج زُہو امام علی رضا علیہ السلام۔ یا اللہ، أسۍ تہِ چھِ یتھ بارگاہس منٛز آمٕتۍ صرف چانہِ رضا باپتھ، چانہِ قربہٕ باپتھ۔ خدایا، أمۍ سٕنٛدے پاسہٕ سٲنۍ حاجت کر روا۔ سٲنۍ مشکل کر آسان۔ سٲنۍ دل کر معرفت سۭتۍ آباد۔ سانٮ۪ن کارن کر اصلاح۔ سانٮ۪ن گۄنہن کر گُزران۔ از نارِ جہنم کر آزاد۔ بہشت کر نصیب۔ شفاعت محمد آل محمد کر نصیب۔ لیکھِتھ گژھِ دلس منٛز یہِ کتھ تھاوٕنۍ۔ وأنها من شروطها، کہِ أسۍ چھِ تِمو شرائطو منٛز۔ أسۍ مطلب کیٛاہ گوٚو؟ یعنی یِہنٛدِس حُکمس پٮ۪ٹھ تعمیٖل کرُن، یِہنٛز سیرت اپناوٕنۍ۔ اکھ زوار کٔرتن کۭژاہ تہِ زیارت، یوٚتام نہٕ أمۍ سٕنٛدِس کردارس منٛز کردارِ اہلِ بیت آسہِ، یوٚتام نہٕ أمۍ سٕنٛدِس سیرتس منٛز سیرتِ رسولِ خدا آسہِ، أمۍ سٕنٛدِس زیارتس چھُنہٕ کٕہٕنۍ اثر۔ لہذا زیارتُک مقصد چھُ پوٗرٕ گژھِ اَسہِ منٛز بدلاو یُن۔ حالانکہ وُنیُک تام چھُس بہٕ وٕچھان، گِریا، یعنی اَتھ چھِنہٕ کٕہٕنۍ کٔمی بدنس۔ البتہ وُنہِ چھِ رژھِ ہنا سُہ وۄتھُن، بِہُن، سمجھُن، اَتھ منٛز چھُ وُنہِ تۄہہِ فرق۔ اوٚتام ٲسۍ رِزق کھٮ۪وان، اَسہِ اوس ژھُنُن دٲرِتھ۔ یعنی قدرٕے کوٚروٕ نہٕ، مطلب، أسۍ کیٛاہ چھِ کران تہٕ کِتھ کٔنۍ چھُو کھٮ۪وان۔ ترٛیش بوتل چھِ تہٕ یہِ چھُو ژھٕنان دٲرِتھ۔ کم از کم ڈسپلن کٔرِو۔ دیٖن چھُ تہذیٖب ہیٚچھناوان۔ مُسلمان چاہے ایرانُک آسہِ، چاہے عربُک آسہِ، یا کٔشیٖرِ ہُنٛد یا ہِندُستانُک، یہِ گژھِ مہذب آسُن۔ أمِس منٛز گژھِ تہذیٖب آسُن۔ اِسلام چھُ ہیٚچھناوان تہذیٖب۔ بے ادبی کتٮ۪تھ چھِ اِسلامس منٛز؟ اگر چھےٚ کُنہِ جایہِ، تُہۍ ؤنۍتو، نمازِ چھِو تُہۍ صفہٕ گنٛڈان، اتہِ تہِ کیٛاہ چھُ اَسہِ کرُن؟ ادبُک خیال۔ نماز چھِ معراج، نماز چھِ دیٖنُک ستوٗن۔ اتھ منٛز چھُ اَسہِ دیٖن دِوان تعلیٖم، ادب تھٲیِو۔ ییٚلہِ نمازِ منٛز ادب آسہِ، سٲنِس وۄتھنس بیٚہنس منٛز کیُتھ گژھِ ادب؟ اَمیُک تھٲیِو خیال، تُہۍ چھِو زوار، زار کتھ چھِ؟ تۄہہِ چھُو وُنہِ واریاہن مقامن تام پٮ۪ٹھ واتُن۔ خاص خیال تھٲیِو ادبُک۔ ہوٹلس منٛز تہِ آیہِ شکایت، تتہِ تہِ چھُ چیٖز پھٕٹرٲومٕتۍ۔ ہوٹل وٲلۍ ٲسۍ تِتھۍ ناراض، تِم ٲسۍ مےٚ وَنان، "اَسہِ چھُنہٕ یہِ جماعتٕے۔" چھُنہٕ صحیح، چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ کیٛازِ اَمہِ سۭتۍ چھِ اکھ غلط اکھ میسیج گژھان یِمن کُن کہِ یِم کِتھۍ چھِ کٔشیٖرِ ہٕنٛدۍ۔ چھُنہٕ ٹھیٖک گژھان۔ گھریلو عادت، گھریلو عادت چھِ یہِ ترٛٲوِتھ۔ زوار چھُو تُہۍ، سہل کتھ چھَنہٕ۔ تۄہہِ چھُو استقبالس تمام ملائک۔ لہذا یِتھ کٔنۍ پٲٹھۍ بِہِو، انشاءاللہ۔ خدایا شفیع چھِ حضرت زہرا رحمۃ اللہ علیہا۔ یِم آدابِ زیارت چھِ، تِمن پٮ۪ٹھ عمل کرُن کرِ اَسہِ سارنٕے توفیق۔ یِم حقیٖقی زوار چھِ، یِمن متعلق امام فرماوان کہِ بہٕ کرٕ یِمن پگاہ ترٛٮ۪ن جاین زیارت۔ انداز امام فرماوان، ترٛٮ۪ن جاین یِم بہٕ یِمن۔ گۄڈٕنِچ جاے، ییٚمہِ ساتہٕ نامۂ اعمال آسن دِوان، اتھ متعلق چھُ تۄہہِ بوٗزمُت، رسول اللہ صلی اللہ علیہ وسلم فرمان، یُس ثواب گار آسہِ، تِمن دِن دٔچھنِس اتھس منٛز، تہٕ یِم گۄناہ گار آسن، قرآن تہِ چھُ، تِمن دِن کھوورِس اتھس منٛز۔ امام فرمان، ییٚمۍ میون حق زٲنِتھ، میٛٲنۍ معرفت زٲنِتھ مےٚ زیارت کٔر، بہٕ یِمہٕ اَمہِ ساتہٕ تٔمِس۔ ملائکن ووٚن، دِیِو أمِس دٔچھنِس اَتھس کٮ۪تھ نامہ اعمال۔ حق زٲنِتھ، حق امامت۔ تہٕ دوٚیِم، دَپان، ییٚلہِ أمِس پُلہِ صراطس تَرُن آسہِ، بہٕ یِمہٕ اوٚتَتھ، بہٕ کیٛاہ کَرٕ؟ أمِس کَرٕ اَتھس تھپھ، دَپَس، وَلہٕ بہٕ تارَتھ، بہٕ دِمَے تار۔ گٔے زٕ جایہِ، بہٕ پرٛژھو وَتہِ وَتہِ یِم زٕ جایہِ۔ یِم ٲسِو یاد تھاوان۔ ترٛیٚیِم جاے، دوٚپُن، ییٚلہِ یہِ میزانِ عدل لَگہِ، اگر سا أمۍ سٕنٛدِس پوترِس وزن آسہِ ثوابن ہٕنٛدِس، بہٕ وَنکھ، أمۍ چھِ کٔرمٕژ میٲنۍ زیارت، دِیوٗس تَمیُک وزن۔ اللهم صل على محمد۔ مہٕ کٔرِو تُہۍ انداز، تُہُنٛد مقام چھُ کیٛاہ؟ اگر معموٗلی چیٖزو سۭتۍ أسۍ یہِ مقام راوراوو، یہِ چھُ نۄقصان اَسہِ پننِس پانس۔ بیٚیہِ تھٲیزیو خاص خیال، یہِ چھُ شیطان اَسہِ یِوان۔ کیٛازِ؟ تُہنٛدِ یوٚتتھ یِنہٕ سۭتۍ چھُ شیطانس کمر پھُٹان۔ سُہ چھُ دپان، مےٚ اوس کوٚرمُت وعدٕ خۄدایس، بہٕ کرٕ گُمراہ، مگر یِم چھِنہٕ گُمراہ، یِم چھِ ہدایت لٔبِتھ آمٕتۍ۔ توے چھِ یِم اولیاہن ہٕنٛدٮ۪ن دربارن منٛز یِوان، معصومن ہٕنٛدٮ۪ن دربارن منٛز۔ لہذا سُہ چھُ پوٗرٕ کوٗشِش کران کُنہِ پٲٹھۍ یِمن دارٕ وَتھ۔ اَمیُک تھٲیِو خاص خیال، کٲنٛسہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِ سۭتۍ تکلیف واتُن کِہیٖنۍ۔ سُے گوٚو زوارِ امام حسین۔ خدایا، شفیع جی، امام رضا۔ اکھ أکِس کٔرِو دُعا، پانس مہٕ کٔرِو۔ کیٛازِ ییٚمہِ ساتہٕ اکھ أکِس أسۍ دُعا کرو، امام جعفر صادق علیہ السلام فرمان، پروردگار چھُ ونان ملائکن، تُہۍ وٕچھِو یِمن کوٗتاہ چھُ اکھ أکِس سۭتۍ محبت، یِم حظ چھِ اکھ أکِس دُعا کران، بوٗزِوکھ دُعا، بوٗزِوکھ دُعا، انشاءاللہ بوزِ انشاءاللہ۔ خدایا واسطہٕ چھِ امام رضا سُنٛد، سانٮ۪ن گۄنہن کر گُزران۔ خدایا بپاسِ حضرت زہرا، بیمارن بخش شفا۔ آمین۔ سۭتۍ أسۍ بیمار چھِ واریاہ۔ خدایا شفیع جی، امام حسین بیمار۔ یِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ یِم جوان چھِ سٲنۍ بے روزگار، یِمن کر روزگار عطا۔ یِم ماجہِ بیٚنہِ کورِ چھِ، یِمن کر شرمہِ رٲچھ عطا۔ خدایا، یِم زٕ کورِ مٲنٛزِ اَتھِ دٲرِتھ چھِ، شفیع جی حضرت زہرا، تِمن کر کوٗر نکھٕ والنٕکۍ اسباب عطا۔ یِم زٕ کۄچھِ چھِ خٲلی، یا اللہ ہاوکھ نا معجزہ، یُس معجزہ امام رضا علیہ السلام اصلی پاسی اللہ۔ یا اللہ، یِمن کر اولاد صالح۔ آمین۔ کورِ یاژ، تِمن کر اولاد نبی عطا۔ آمین۔ خدایا شفیع جی حضرت زہرا سلام اللہ۔ سون سفر کر بے خطر۔ آمین۔ تمام مقاماتن پٮ۪ٹھ واتناو اَسہِ عباس صحت سلام۔ حقیقی زوارن سۭتۍ کٔرۍ زِ۔ یا اللہ۔ پننہِ سلامتی باپتھ، ییٚمہِ قٲفلہٕ چہِ سلامتی باپتھ، رہبر معظم سٕنٛدِ سلامتی باپتھ، حضرت محمد آل محمد بلند الصلوات۔ اللهم صل على محمد وآل محمد۔ إلا الله حصني، فمن دخل حصني أمن من عذابي. لا إله إلا الله.